أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. هذا بيان للناس وهدى وموعظة للمتقين. أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. عما يتساءلون. عن النبأ العظيم. عن النبأ العظيم. الذي هم فيه. الذي هم فيه. مختلفون. مختلفون. كلا سيعلمون. كلا سيعلمون. ثم كلا سيعلمون. ثم كلا سيعلمون. ألم نجعل الأرض. ألم نجعل الأرض. مهادا. مهادا. والجبال. والجبال. أوتادا. أوتادا. وخلقناكم. وخلقناكم. وخلقناكم أزواجا. وخلقناكم أزواجا. وجعلنا نومكم. وجعلنا نومكم. سباتا. سباتا. وجعلنا الليل لباسا. وجعلنا الليل لباسا. وجعلنا النهار. وجعلنا النهار معاشا. معاشا. وبنينا فوقكم. وبنينا فوقكم. سبعا شدادا. سبعا شدادا. وجعلنا سراجا وهاجا. وجعلنا سراجا وهاجا. وأنزلنا. وأنزلنا. من المعصرات. من المعصرات. ماء ثجاجا. ماء ثجاجا. لنخرج به. لنخرج به. حبا ونباتا. حبا ونباتا. طيب. عما قلنا الأكمل. يتساءلون مدو المتصل الآن بس وقف. شو قبل إسكان ومغر أدنى كيس مدي عارض سكوني وقفيش سكوني عارض وقفنا بعدين طول وتوسط وقصر جواز. عن النبأ العظيم زواج بجي كالتون فخم اتباق شاتفر مشاء الله. نعم. الذي هم فيه مختلفون. كلا سيعلمون. أدنى قصة قصة. كلا. شو غلط. كلا. بعض الوقت كلا. لام شو شدد.
يربرث برولام شنو قلنا كرو شيش كنش رأيتنين كلا زي لا مش برين اختصار سهل ثم كلا سيعلمون ألم نجعل الأرض جيمس بيت قلقلة صغرى الأرض را بور ضاتي بور مهادا مهادا وقبل إبدال والجبال وال باريكوتون خيال والجبال أوتادا صفة لين أو وخلقناكم و باريك خ بور لام بباريك قاف قلقلك لازم مغر بور وخلقناكم أزواجا زي صفة السفير وجعلنا نومكم سباتا وجعلنا الليل لباسا وجعلنا النهار معاشا وبنينا بنينا سفدلين ني فوقكم فولين أرقى بركم بريك فوقكم سبعا شدادا سب قلقلك كبرى قصو هذا غلط وسط الكلمة صغرى سبعا شدادا وجعلنا سراجا وهاجا ح انتهي حلق نعم أقصى حلق تتزون شيء تنبير أداكم تيبير وأنزلنا من المعصرات ماء ثجاجا لنخرج به حبا ونباتا سورة النبأ سورة المكية سورة المكية السورة المكية أو سورة المكي مضاف إلى ذلك هذه الكلمة عم يتساءلون نعم أصل كثير عن ما أصل عن برمي ما كا نكاد بارز نعم ربط أصول كيلتي ما استفهام يبلو أي سعر في جاري بن ما استفهام ألف شن لكني بن كي أور بيش بني تنون سايق بد ميم أدري كذا إدغام تبانه بر العم أشوف إيش يتساءلون كات مطلق شيء بان وين سؤال كر سؤالكم جكرن قريش جكرن قريشين سؤال مشرك جكرن مشركان كفار جكفارن كر بان سؤال پارے چاہ دے چھ بوستا کیا سر کہ ہر سے کیا کیا نا قیامت ہے چھ ان واجی کی شمر کیا کر ٹھٹ یا تے چھ بوستا کیا کیا نا شی قران کریم نازل گمت تبن چھ محمد صوب صلی اللہ علیہ وسلم شی اللہ تعالی سے کتاب شی جبرائیل سے بنیا تے نیم چھ ٹھٹ کی لحاظ استیزا کی لحاظ پانو کیا کر اخر کی سوال کر نہ چھ بوستا ہو یہ میں بوت چھ بوستا اچھا کیا گئے اس ٹائم تو پتہ یہ نہیں کیا یہ کیا موجود چھم کرن یا قرآن اس مطلب کرن استدعا کی لازم عن النبأ العظیم رب کرن بیان ایک بج خبر مطلب النبأ وہ چھ مراد خبر العظیم اس او چھ ونن کہ نبأ یس چھ نبأ چھ ونن عام کہتی نبأ چھ ونن یس انسان بوز پتہ امس اخ مطلب معلومات تمہیں پتہ کسی امس نیس سوچ بس اخ تفکیر پہ دے تت چیز ہے نبا لگان آز کیا تو روچ پہ ہوتا ہے پہ ہونا ہم پہ لوگی سوچ نہیں یہ چیز میں چیز نبا کی یہ چیز ڈیلی قیامت آچھے نواجی قیامت چھے نواجی اچھے قرآن کریم اس کو اللہ تر نجد قرآن کو اللہ تر نجد یہ چیز میں عام کہتا ہے
مطلب ییٚمہِ سۭتۍ یہِ نٲزِل اوس گژھان یہِ کیاہ چھُ سُہ یِم تٔمۍ سٕنٛز اشخاص ٲسۍ لُکھ ٲسۍ تِمن چھِ تفکیٖر یِتھ پٲٹھۍ کران نہ اور أسۍ تہِ چھِ وٕنکیٚس تفکیٖر کران یہِ چھُ رۄب سٕنٛز کِتاب یِتھ پٲٹھۍ واریاہ چھِ کران رِسٲرٕچ یَتھ أسۍ وٕچھ یَتھ منٛز نیرِ نوزبِلا کُنہِ قٕسمٕچ مطلب غلطی اور تِم چھِ کَمپیر مطلب اَتھ مُتعلِق آسان کوٗشِش کران اللہ تعالیٰ چھِ مگر تِمو کٔر اِنجیٖلَس سۭتۍ کَمپیرِزَن یَتھ توراتَس سۭتۍ مےٚ چھِ یَتھ منٛز لُکَن الگٕے اَکھ پَنُن مےٚ چھِ معجِزٕ نام اَنن نہ بہٕ ییٚلہِ عظیٖم اَکہِ بَجہِ عظیٖم خبرِ مُتعلِق اَلہِ اور سُہ کیٛاہ چھُ نزوٗل القرآن یعنی قرآنِ کریٖمَس مُتعلِق وَننہٕ اور اَسہِ دوٚپ یہِ ہسا چھُ مراد قیامت بٔلکہِ پوٗرٕ شریعتَس مُتعلِق یہِ کیٛاہ سا نبی کریٖم صلی اللہ علیہ وآلہِ وسلم ہیٚتھ آو تَتھ مُتعلِق لٔگۍ ہُمو پانہٕ ؤنۍ سوال کٔر الذی ہُم فیہ مُختلِفون رۄبَن سۄ کَتھ یَتھ منٛز ہُم پانہٕ ؤنۍ کیٛاہ چھِ کَران اِختِلاف کُفار أڑۍ دَپان یہِ حظ چھُ اَپُز أڑۍ دَپان یہِ چھُ من گڑت کُس جنت کُس جہنم نعوذ باللہ کُس قرآن یعنی مختلف اختلافاتَن شکوٗکَن اَندَر چھُ کُفار کِلا اللہ تعالیٰ کَران ہرگِز تِہِنٛدِس تَتھ یعنی تِہُنٛد سُہ شک اِختِلاف چھُنہٕ صحیح بٔلکہِ سَیعلمون اَن قریٖبٕے زانن تِم ییٚلہِ تِمَن اللہ تعالیٰ ٹھاسہِ مُتنبیا کَرٮ۪کھ وٕچھو کیٛاہ ٲسِو تُہۍ اَپُز جُٹلاوان اَپُز ٲسِو ٹھہراوان وٕچھو حقیٖقت کیٛاہ چھُ ثُمَّ روزُن بیٚیہِ تَمہِ پَتہٕ یہِ چھُ تاکیٖد خٲطرٕ کِلا سَیعلم ہرگِز نہٕ تِہُنٛد سُہ سونٛچ وِچار چھُنہٕ صحیح شکوٗک چھُنہٕ صحیح اِستیٖزا تہٕ تقزیٖب ٲوری چھِنہٕ صحیح کِہیٖنۍ بٔلکہِ سَیعلمون اَن قریٖبٕے زانن تِم کہِ حقیٖقت کیٛاہ چھِ ییٚلہِ تِم جنت تہِ وٕچھن مطلب جہنمُک مُشاہدٕ بِلخصوٗص جنت کیٛاہ وٕچھن جہنمُک مُشاہدٕ کَرن ییٚمہِ ساتہٕ قیامت کہِ دۄہ برونٛہہ کُن سُہ اَننہٕ یی اور تِمن گژھِ آیِن ال یقیٖن پٲدٕ علم الیقیٖن نَس تہِ گژھِ شخص دوٗرِ علم نجی علی الارض مہادا رۄب کٔرٕن پَنٕنۍ تعریٖف بیان کیٛاہ اَسہِ بَنوو نہ زٔمیٖن مہادا یعنی فِراشا بِچھون یَتھ پٮ۪ٹھ أسۍ بَسان چھِ پَکان چھِ وَل جِبالا او تادا اور بیٚیہِ بَنٲے پہاڑ اَسہِ میکھٕ وَتَد اوتاد لنٛگر یِتھ پٲٹھۍ سَمنٛدٔری جہازَس بعض اوقات أسۍ وٕچھان چھِ نَتہٕ بعض اوقات تَتھ چھِ آسان ژٔکِس ترٛٲیِتھ تِم لنٛگر کَمہِ موٗجوٗب تاکہِ تَتھ گژھِ وَزَن یُتھ نہٕ سُہ نَژِ ہَوہَس آبَس پٮ۪ٹھ زیادٕ کِہیٖنۍ تَتھ یُس پَنُن بار اَکھ چھُ آسان سُہ چھُ تَتھ کھِچاو کَران بۄن کُن ہیٚرمہِ ژھٹہٕ ہوا اگرَے یِوان چھُ سُہ چھُنہٕ تَتھ لَرِ دِوان جلدی گژھنہٕ کِہیٖنۍ اور یِتھَے پٲٹھۍ چھُ زٔمیٖنَس تہِ اللہ سُبحانہ تعالیٰ میکھٕ کٕم تھامژٕ پہاڑ ییٚلہِ بَنو أمۍ لوگ زیادٕ تیز نَژُن اللہ تعالیٰ تروو أمِس وَزَن پٮ۪ٹھ کِنۍ میکھٕ ترٛٲنَس تَمہِ سۭتۍ کیٛاہ گوٚو اَمِچ یۄس نَژٕنۍ چھِ تَتھ گٔے قدرے رفتارَس اَندَر کٔمی نہ اور پہاڑ یوٗتاہ بیٚیہِ زٔمیٖنَس ہیوٚر چھُ آسان تَمہِ کھۄتہٕ سطح زٔمیٖنَس بۄن چھُ آسان یہِ تَمہِ کھۄتہٕ دۄگنہٕ ترٛگنہٕ ژۄگنہٕ تہِ نہ وَ خَلَقَ نَاكُم أزواجا رُبَن مےٚ بَنٲوٕ تۄہہِ جوڑَس اَندَر یعنی پرٛٮ۪تھ کُنہِ چیٖزَس آو ضِد بَناونہٕ سُہ تہِ چھُ اَکھ وَنان یا پرٛٮ۪تھ کُنہِ چیٖزَس آو مُذکر مونتُک کانسیٚپٹ دِنہٕ جد مُذکر مونتُک سُے کانسیٚپٹ صحیح وَ جَعَلْنَا نَوْمَكُم سُبَاتا اور اَسہِ بَنوو راتھ تُہٕنٛدِ خٲطرٕ سُبَاتا یعنی اِستِراحا آرام خٲطرٕ دۄہلہِ شۄنٛگِن اِنسان راتَس شۄنٛگِن اِنسان دۄہلہِ ہُنٛد شۄنٛگُن چھُ بَزاتہِ کھۄتہٕ باسان منٛز ہے بٮ۪مار ہیوٗ گژھان ذٔریعہِ طور مطلب عام پٲٹھۍ یعنی یہِ اگرچہِ اِنسانَس ضوٚرَتھ چھِ پوٗرٕ رسول اللہ صلی اللہ علیہ وسلم أسۍ قیلول کَران دۄہلہِ اِنشاء اللہ مگر یۄس آرام یِتھ وٕنۍکٮ۪ن حظ یُس اِنسانَس رٮ۪سٹور چھُ گژھان أمۍ سٕنٛدۍ جِسم چھُ بیٚیہِ قوتو طاقت لَبان یہِ کَر چھُ لَبان ییٚلہِ راتَس شۄنٛگان چھُ پرٛٮ۪تھ کانٛہہ اِنشاء اللہ آرگَن چھُ ایٚکٹِو گژھان بیٚیہِ اِنشاء اللہ تبارک اللہ اٮ۪نَرجی ہِنٛدۍ لِحاظ رۄب دَپان وَجَعَلْنَا اللَّیْلَ لِبَاسًا نِنٛدٕر آیہِ تُہٕنٛدِ خٲطرٕ بَناونہٕ اَمہِ برونٛہہ گۄڈنٮ۪تھ یِتھِ آرام اور وَجَعَلْنَا اللَّیْلَ اور راتھ بَنٲو أسۍ لِباسا پَردٕ پٮ۪ٹھٕ کرٛینِیَر چھُ پرٛٮ۪تھ کُنہِ پَردٕ پٮ۪ٹھٕ کَران یِتھ پٲٹھۍ کہِ تۄہہِ تہِ مےٚ چھِ لٔگِتھ پٮ۪ٹھٕ پَلو سٲنۍ ژَم چھِ بنٛد یِتھَے پٲٹھۍ ییٚلہِ اَنہِ گوٚٹ لِباس چھُ یِوان کُلۍ کٔٹۍ زٔمیٖنٕے چھُ پٮ۪ٹھٕ لِفافہٕ گژھان کَوَر گژھان کٔژِ بَجہِ زَن اوس میوٗزیَم دۄہَس یَلہٕ کٔرِو سا شامَن یہِ میوٗزیَمَس چین پٮ۪ٹھٕ بٕلینٛکٮ۪ٹ کٔرِس پٮ۪ٹھٕ کٔرِو سا یہِ میوٗزیَم بنٛد ترٛاوُن صُبحن بیٚیہِ یَلہٕ مِثال یِتھَے پٲٹھۍ چھِ کَتھ گژھان دُنیاہَس یعنی لِباس ٹھوٚر کوٚر راتَن پٮ۪ٹھٕ اور یِہوٚے چھِ سَبَب کہِ یۄس اَکثر معیشت چھِ یہِ چھِ دۄہلہِ بَجایہِ راتَس مطلب چَلان آسان راتَس چھِ ٹھَپ گژھان نہ
وجعلنا النهار معاشا، اور دوہل کیا بنو اللہ تعالیٰ معاشا معیشت کاروبار زین گزرن کر دے. وبنینا فوقکم سبعا شدادا، روضن طیب پٹھ کین بنائی میں سات شدادا شدادا سٹھائیں بناو دس اندر مضبوط چھ سٹھائیں بناو دس اندر پنس قوی چھ. وجعلنا سراجا، روضن میں ایسا بنو چونگ یعنی آفتاب. وهاجا بے بنو چمکم، اک چھ چونگ گو چونگ چھ مجردن چونگ آس اور بیٚیہِ چھُ پتہٕ اتھ لایٹ یُس چمکان چھُ ڈگمگ تمِچ چھِ نہ سۄ لایٹ یۄس اسہِ برونٛٹھ کِنۍ وٕچھ اللہ سۄ چمکدار چھِ آسان تمِچ آفتابٕچ سُہ چھُ مُراد. وهاج وانزلنا من المعصرات، بیٚیہِ ہسا کوٚر مےٚ نٲزِل، رۄب فرمان اسہِ کوٚر نٲزِل من المعصرات، أسۍ چھِ وَنان کٲنٛسہِ پٲٹھۍ عصیٖر عین سواد یار عصیٖر یعنی نِچوڑ چھِنہ حظ وَنان عصیٖر جوٗس حظ وَنان عصر یا عصیٖر. اور ییٚتٮ۪ن یُس اوٚبُر چھُنہ اوٚبُر آسان سِہاب تَتھ وَنان مُعصِرات، کہِ وۄنۍ ییٚلہِ اَسہِ روٗد چھُ پٮ۪وان زَن چھِ یہِ اوٚبُر منٛز اللہ تعالیٰ تَن چِرناوان تہٕ پٮ۪وان چھِ یِم ٹیک ٹیک اَسہِ آفِڑ پٮ۪ٹھ ہٮ۪م اور مُعصِرات ہیٚتِن مُراد اوٚبُر. ما اَن سجاجا، اَتہِ پٮ۪ٹھ کیٛاہ چھُ نٲزِل یِوان کَرنہٕ آب مگر کثیٖر ڈٮ۪نٕس یعنی گوٚن روٗد چھُ سجاج چھُ مُراد ییٚلہِ سُہ گنٛدرٕ سان روٗد چھُ پٮ۪وان مطلب ہوتٮ۪ن بیٚیہِ پھِڑیانا ہوتٮ۪ن بیٚیہِ پھِڑیانا تی چھا گژھان نہ نہ پرٛٮ۪تھ کُنہِ جایہِ چھِ لایہِ لَگان یہِ کوٚٹَے چھُ پٮ۪وان مطلب سُہ چھُنہٕ پٮ۪وان آز ہُپٲرۍ پیٚیہِ ٹیوٚک شامَن تَتہِ وۄنۍ ما پیٚیہِ یَپٲرۍ تہِ ٹیوٚک کٔرِتھ تُہۍ پرٛٲرِو یہِ چھُ پٮ۪وان مِشاء اللہ یعنی گٔزیٖر روٗد ییٚلہِ روٗد پٮ۪وان ہیوٗ چھُ پٮ۪وان سُہ تَپٲرۍ مِشاء اللہ یَتھ أکسٕے پویِنٛٹَس پٮ۪ٹھ نَہ لِنو خریٖجا بِہی حبا ونباتا، کَمہِ موٗجوٗب آسمان پٮ۪ٹھ روٗد نٲزِل کَرنہٕ روٚدمہٕ لِنو خرِج تاکہِ أسۍ کَڑو بِہی اَمہِ آبہٕ سۭتۍ روٗدٕ سۭتۍ حبا دانہٕ اَناج، یہِ تہِ کینٛژاہ دانہٕ چھُ گرٛینٕز وغیرہ یہِ کُنٛد غذا چھُ یہِ چھُ اِنسان ہُنٛد غذا نہ وۄنۍ نباتا اور بیٚیہِ سبزی گاسہٕ نباتات یہِ تہِ کُنہِ خٲطرٕ چھُ اَصلی غذا جانوَرَن ہِنٛدِ خٲطرٕ ہُتہِ گۄڈٕ اللہ تعالیٰ ہَن اور یہِ تہِ گۄڈٕ اللہ تعالیٰ ہَن کَمہِ منٛز اَمہِ روٗدٕ سۭتۍ چھُ یہِ کَڑنہٕ یِوان. طیب اعوذ باللہ من الشیطان الرجیم، بسم الله الرحمن الرحيم، بسم الله الرحمن الرحيم. عما يتساءلون، عما يتساءلون. عن النبأ العظيم، عن الذي هم فيه مختلفون، الذي هم فيه مختلفون. كلا سيعلمون، كلا سيعلمون. ثم كلا سيعلمون، ثم كلا سيعلمون. ألم نجعل الأرض مهادا، مهادا. والجبال أوتادا، والجبال أوتادا. وخلقناكم أزواجا، وخلقناكم أزواجا. وجعلنا نومكم سباتا، وجعلنا نومكم سباتا. وجعلنا الليل لباسا، وجعلنا الليل لباسا. وجعلنا النهار معاشا، وجعلنا النهار معاشا. وبنينا فوقكم سبعا شدادا، وبنينا فوقكم سبعا شدادا. وجعلنا سراجا وهاجا، وجعلنا سراجا وهاجا. وأن
وأنزلنا من المعصرات ماء ثجاجا لنخرج به حبا ونباتا حبا ونباتا صدق الله العظيم.